یہِ گوٚو ظُلُم، سراسر ظُلُم۔ مرد ٲسۍتن یا زنانہٕ، لڑکہٕ ٲسۍتن یا کوٗر، بچہٕ ٲسۍتن یا قبرِ بٔٹھِس پٮ۪ٹھ ویٹ کرن وول اکھ بُزرگ، الغرض مرد و زن، خۄردٕ کلان، پرٛٮ۪تھ کانٛہہ چھُ کۄکرس کُنی زنٛگ مٲنِتھ ییٚتھۍ کتھِ پانٛژن وقتن ووج ووج دِوان زِ یہِ گوٚو ظُلُم۔ ظُلُم کیٛاہ گوٚو، یہِ چھُ سارنٕے پتہ۔ کٲشرِس گوٚو نہٕ یہِ ظُلُم زِ پٔتمیو 3 ؤرِیو پٮ۪ٹھ چھِ سٲنۍ سٲری کارٕبٲرۍ ادارٕ اکے لرِ ڈاپھ تہٕ ڈُلُن ترٲوِتھ۔ کٲشرِس گوٚو نہٕ یہِ ظُلُم زِ اسہِ وٲتۍ پٔتِم کینٛہہ ؤری تعلیٖمی ادارن ہٕنٛدٮ۪ن ٹھیکہٕ درن ٹوٗریو ٹوٗریو دۄدٕ وٕگرٕ آپراوان۔ کٲشرِس گوٚو نہٕ یہِ تہِ اکھ رس تہِ ظُلُم زِ 4G recharge کرنہٕ پتہٕ تہِ روٗدۍ أسۍ 2G أچھن متھان۔ مسجدن منٛز ماسک تہٕ سوشل ڈسٹنس مینٹین کرٕنۍ اوس سانہِ خٲطرٕ کوٚبِس لتھٕے دوا۔ کٲشرِس اگر کانٛہہ چیٖز ظُلُم آو کرنہٕ، سُہ گوٚو یہِ زِ سالہٕ بنٛد کوٚرُکھ بنٛد۔